یِم تہِ بُزرگ اکابر اسلاف ٲسۍ، تِم ٲسۍ واریاہ کم کھٮ۪وان تہٕ چٮ۪وان۔ دپان، اگر کٲنٛسہِ آسہِ ارادٕ کہِ بہٕ گوٚژھُس تہجد پرُن، بہٕ گوٚژھُس شبِ بیدٲری کرُن، تٔمِس چھُ گۄڈٕنیتھ کرٕنۍ کٲم، تٔمِس چھُ کھٮ۪ن چٮ۪ن کم کرُن۔ اگر سُہ زیادٕ وۄنۍ کھیٚیہِ، امہِ پتہٕ چھِ ترٛیش لگان۔ ییٚمہِ ساتہٕ ترٛیش چھُ انسان چٮ۪وان، نِندٕر چھِ کھسان۔ نِندٕر ییٚمہِ ساتہٕ کھٔژ، وۄنۍ ہیٚکہِ نہٕ یہِ شبِ بیدٲری کٔرِتھ کینٛہہ۔ وٕنکٮ۪ن چھِ پوٗرٕ اُمت گٔمٕژ محروٗم، یۄس یہِ عظیٖم نعمت چھِ۔ اُمت چھَنہٕ وٕنکٮ۪ن شب بیدٲری کران۔ لُکن منٛز چھُ مشہوٗر ییٚتہِ خٲلی شبِ قدر آیہِ، امہِ دۄہ کرو شبہ، ٹھیٖک، شبِ برات، امہِ ساتہٕ کرو شب، بس زٕے شب چھِ۔ نہ، مومنس چھِ، مُسلمانس چھِ پرٛٮ۪تھ کانٛہہ رات آسان شب۔ مُشکلن ہُنٛد حل، مصائبن ہُنٛد حل، تکلیفن ہُنٛد حل نمازِ منٛز، نمازِ تہجد۔ رات آسہِ، ٲخری پہر آسہِ، امہِ ساتہٕ اللہ تعالیٰ ہس برونٛٹھ کنہِ ودٕ ودٕ کرُن، تمام مسائلن ہُنٛد حل أتھۍ منٛز۔